یُس تہِ فِراک چھُنا یَتھ کَرو تۄہہِ سٲرسٕے سِٹِچ کَرو نا فِرا اَتھ کٔر سا کَٹِنٛگ تہِ پانَے کَٹِنٛگ تہِ کٔر تَس پانَے سِٹِچِنٛگ تہِ پانَے وۄنۍ کیٛاہ چھُو تۄہہِ اَتھ کَرنَے بیک پیٖس تھٲیِو سا نظر بیک پیٖس ہاوو بہٕ تۄہہِ پانَے کِتھ کٔنۍ چھُ آسان لاگُن یُس یہِ بیک پیٖس چھُنا یہِ چھُ آسان وُریبَس منٛز ژَٹُن یعنی کہِ وُریبُک مطلب گوٚو یہِ ٹھیٖک چھا یہِ کیٛاہ گوٚو سِٹریٹ یہِ جو ہے نا یہِ وُریب سَمجھ آ رہے تِرچھت اس کو بولتے ہیں جو یہ ہے یہ کیا ہے سٹریٹ اب ہم نے اس کو کٹ کیا ہے کینچی سے یہ کیا ہے وریب میں ہے نا کھینچ رہے ہیں نا یہ جو یہ سٹریٹ ہے نا اب دیکھو ہمیں کیا کرنا ہے جو یہ پیس ہے یہ یہاں پہ ہاں یہاں پہ اس کو سٹیچ کرنا ہے دیکھو یُس یہِ کَپُر چھُنا یَتھ کَپرٕکِس یَتھ نال کِس دٔنٛدرِ سۭتۍ چھِ یَتھ سٹیچ کَرٕنۍ سَمجھ آ رہے آپ کو بسرا کہاں پہ کرنا ہے سٹیچ یہاں پہ دیکھو کیا کرنا ہے اس کو ایسے نال گژھِ نہٕ گژھُن اَتھ سٹیچ کِہیٖنۍ ٹھیٖک چھا یُس نالَس یَتھ بیکَس چھُنا ایٚکٕسٹرا کَپُر تَمے پٮ۪ٹھ گژھِ گژھُن یہِ سٹیچ یُس یہِ چھُنا پیٖس چھُ ترٛاوُن ہلکہٕ ہلکہٕ یَلہٕ ٹھیٖک چھا ہورٕ چھُ رَٹُن درمیانَس منٛز رَٹُن ٹھیٖک چھا مگر رَٹٕنۍ پیٖس زٕ دۄنوَے برابر سَمجھ چھُوا یِوان ییٚتہِ کیٛاہ چھُ رَٹُن اَسہِ یَتھ پیٖس کہِ دٔنٛدرِ سۭتۍ برابر ٹھیٖک چھا مگر یُس یہِ پیٖس چھُنا یہِ ہٮ۪کو نہٕ أسۍ یِتھ کٔنۍ رٔٹِتھ کِہیٖنۍ بَس رَب کو سَمجھ آ رہا کیسے پَکڑنا ہے دونوں گوٚو برابر یہِ اس لیے مےٚ بَناو رہی نا آپ لوگوں کے لیے گَر مےٚ آپ ویٖڈیو دیکھ کے بھی کر سکو گے ٹھیٖک ہے نا گوا جِگرا یہِ مےٚ کیٛاہ چھُ یَتھ کَرُن گٔے اَتھ سِٹِچِنٛگ ٹھیٖک چھا یُس وۄنۍ اَتھ یہِ ایٚکٕسٹرا یُس کَپُر چھُ جو ایٚکٕسٹرا کَپُر ہے نا کَپڑا جو ہے نا یہِ اس کو کیٛاہ کَرنا ہے ایسے یہِ بیٖچ مےٚ ہمیں ڈالنا ہے سَمجھ آ رہا آپ سب کو کیٛاہ کَرنا ہے اَندَر ویری گُڈ یہِ جو ہے نا یہِ اَندَر ڈالنا ہے اس کو ایسے ٹھیٖک پھر کیٛاہ کَرنا ہے کہاں پے کَرنا ہے سِٹِچ وہ پَتہ ہے آپ لوگوں کو بیٖچ مےٚ جو ہم نے یہِ پیٖس ڈالا ہے نا اسی کے سینٹر میں آپ لوگوں کو ویری سَمجھ آ رہا ہے بسرا یَتھ دٔنٛدرِ چھَنہٕ کَرٕنۍ سِٹِچ کِہیٖنۍ بیٖچ مےٚ اَسہِ کیٛاہ چھِ کَرٕنۍ یہِ سِٹِچ منٛزٕ باغ یَتھ پیٖسَس ٹھیٖک چھا بیٖچ مےٚ کَرنا ہے دیکھو جیسے اسنے کیا ہے اسنے کہاں پہ کیا ہے أمۍ کٔر نا اَتھ پٮ۪ٹھ ٹاپَس پٮ۪ٹھ کٔرمٕژ سِٹِچ یہِ گژھِ نہٕ یِنۍ اَتھِ یہِ ٹاپَس سِٹِچ یِتھ کٔنۍ کِہیٖنۍ وٕچھ یَتھ چھِ پیٖسَس وۄنۍ کَرٕنۍ أمِس تُرپٲے کَرٕنۍ ہیمِنٛگ کَرٕنۍ پیٖس ٹیپ کَپٲرۍ چھِ أمۍ ترٲومٕژ فِراکَس پٮ۪ٹھ یہِ گژھِ نہٕ فِراکَس پٮ۪ٹھ گژھٕنۍ یہِ گژھِ ہا ویری گُڈ یہِ گژھِ ہا جِگرِ مےٚ نہ کہِ یِتھ کٔنۍ پیٖسَس پٮ۪ٹھ گژھٕنۍ کہِ یِتھ کٔنۍ بہٕ یَتھ ترٛاوان چھَس سَمجھ آ رہا آپکو بَسرا آپ نے کہاں پے کیا ہے اس کی سِٹِچ فِراک پہ آپ کو کہاں پے کَرنا تھا پیٖس کے بیٖچ مےٚ جیسے مےٚ کَر رہی ہوں سَمجھ آ رہا ہے آپ کو بہٕ چھُسا جِگرٕ مےٚ یہِ کِتھ کٔنۍ چھِ آسان پَکناوٕنۍ کٔنۍ کٔر اَسہِ سِٹِچ بَسرا سَمجھ آ رہا ہے آپ کو کہاں پے مےٚ نہٕ سِٹِچ کیٛاہ بیٖچ مےٚ وۄنۍ کیٛاہ چھُ مےٚ اَتھ کَرُن ایٚکٕسٹرا کَپُر کَرُن کیٛاہ مےٚ نہٕ کَٹ یہاں سے بھی ہمیں ایٚکٕسٹرا کَپڑا کَٹ کَرنا ہے میم اَتھ چھِ اَسہِ ہیمِنٛگ کَرٕنۍ پَتہٕ آ جِگرا مےٚ نہ ہیمِنٛگ تہِ ہٮ۪کو یَتھ کٔرِتھ اگر نہٕ کَرو کینٛہہ تہٕ سُہ تہِ نہٕ یَتھ ٹھیٖک چھُ ژےٚ چھِ جِگرا یَتھ ہیمِنٛگ کَرٕنۍ اَتھ ہٮ۪کو نہٕ ہیمِنٛگ تہِ کٔرِتھ کِہیٖنۍ سۄ چھَنہٕ پَرِ اَتھ ہٮ۪کو ٹیپ ترٲیِتھ بہٕ ہاوو سۄ ٹیپ کِتھ کٔنۍ چھِ اَتھ دِنۍ ٹھیٖک چھا یہِ کیٛاہ ژوٚٹ مےٚ یَتھ ایٚکٕسٹرا کَپُر ٹھیٖک چھا وٕچھ سا روٗزا فِنِشِنٛگ سان ما روٗز اَتھ یہِ کھوٚس مطلب یہِ کِہیٖنۍ تھٲیِو سا نظر کیٛاہ جِگرا کَرٕ یِتھ کٔنۍ ٹھیٖک چھا یہِ اَسے اَندَر اَب کیٛاہ کَرنا ہے اس کو سِٹِچ بیٖچ مےٚ بیٖچ مےٚ دیکھو کہاں پے کَرنا ہے پیٖس کے کِنارے آپ لوگوں کو سِٹِچ کَرنا ہے کہاں پے کَرنا ہے پیٖس کے کِنارے یہِ کیٛاہ دٔنٛدرِ دٔنٛدرِ ٹھیٖک چھا
سمجھ چھو یوان ٹھیک ات ہیکو ہیمنگ بیہ ہو سٹیچنگ ترو یا ٹائم بچان خطر کر سٹیچنگ ٹھیک یہ کتن سوٹ تھی یہ کن بیک پیس سٹیچ کر بس سمجھ آ رہا کو ایسے بیک پیس سٹیچ کرنا بیچ سٹیچ کر بند ات کن گھر کرن ٹھیک ٹرن کر بند و اگر نہ ات کن کر تیل پھت ان مشین تو کر بند ٹھیک تو سمجھ میں کتنا لوگ یہ بیک پیس میم بہ ہو نا یہ بیک پیس لگاؤں یوت گڈنکس سوٹس ون کت پہ یہ آرم ہول امی کت پہ سٹیچ اس آرم ہول امی آ مطلب کرن ات سٹیچ ٹھیک اوا سمجھ پیس کت کن لوگ ٹھیک لوگو تک پیس بیک نال آرم ہول نا مطلب تہد مطلب آرم ہول تھی ہو لاگن آرم ہول تک لاگن اہن سا جگر بہن کیا تھی ونان آرام ہولا کہین پہ بہ ہو تھی آرام ہول تھی لگ مگر سہ ہو بہت نیکسٹ ویڈیوس مجھے ٹھیک ہے یت ویڈیوس مجھے ہوتا سمجھ پیس کت کن لاگ آپ کو سمجھ آ رہا ہے بیک پیس کیسے لگانا ہے نیکسٹ ویڈیو میں پھر آپ لوگوں کو دکھاؤں گی اب آرام کیسے لگانا